تیاری یس نفر ونہ بخاری مسلمس ترجیح احادیثن عملی اعتبار تمس گز دپن پیشاب کت پٹ کر کھڑا کن بہت تہ کیا باسا کت پٹ کر بہت چھ کر بخاری مسلمس من لکھت حضور علیہ الصلوۃ والسلام فرمو بول مبارک کھڑا کیا فرمو ارے پیشاب کر حضور علیہ الصلوۃ والسلام کھڑا بخاری تہ کیا چھ کھوزان بخاری مسلمس من لکھت کیا فرمو کھڑا پتھر بہت پیشاب کرنے چھ روایت چھ بخاری مسلمس من کونی سو چھ بدل کتاب مس مگر کیا پزیمس کرو ارے دون روایات گونا ٹکراؤ ایم کیا چھ اصول ورموت بخاری مسلمس لگ ترجیح مچھ بخاری مسلمس مز کھڑا پیشاب کرنے چھ روایت پتھر بہت پیشاب کرنے چھ روایت چھ بخاری مسلمس مز امس کیا پزیم کرو یہ کیا اس کران بہت مسلو چھنا یہ نے پنس پہ چھن وچھو تھی ناظرین کرام ات ویڈیوس اندر یہ چھ یہ اصول بیان کرت پن کی تاثر دون کہ بخاری اندر ہسا چھ روایت نبی اکرم صلی اللہ علیہ وسلم کھڑا کھڑا پیشاب کر یعنی یم لوگ وی صرف بخاری تو مسلم مانن دون حدیثن ہندس ٹکراوس اندر حالانکہ یتن تہ زہ حدیث بیان کر تمن اندر چھ بالکل کھانا تعارض کہیں تہ ٹکراو دنوئی حدیث میں بورڈس پہ لکھمت اور یہ ونان کہ اس حدیث آمت نبی اکرم صلی اللہ علیہ وسلم پتھر بہت پیشاب کر سہ ہسا بخاری مسلمس اندر یہ گڈنت حدیثن ٹکراو پود کر پن کھیت حالانکہ من دونوئی حدیثن اندر چھ ٹکراو کی یت اصولس پہ پن کی لکن ون کہ تمن ونو سا تم کر کھڑا کھڑا پیشاب تھی یہ ہسا صرف بخاری تو مسلمس مانن حدیثن اندر کم کور یہ دعوہ ثت یہ ثابت کرت اصولن چین اصولن بالکل پتہ چھ کورا کاغذ تک سلسلس اندر کم کور یہ دعوہ ہسا صرف بخاری تو مسلم مانن یہ تو کسی نے بھی نہیں کیا مگر ز کیا پنس ات قومس دکھ دن کوشش کر ات سلسلس اندر اتھے پہ چھ مظفر قاسمی صاحب تہ نقل کران اس یہ شخص چھ یہ شخص امین اکاڑ ویس کیا ام سند بیانات بوزت مے سیود ترن فکر کہ امین اکاڑ ویس برابر کاپی کر اور مظفر قاسمی تہ اکس بیانس اندر اتھے پہ ام سند یہ لہجہ اختیار کرت یم سات سہ ون کہ مہسا پرس کور سوال اور تمس ہسا ون مے جوابس اندر بخاریس اندر چھ روایت نبی اکرم صلی اللہ علیہ وسلم کھڑا کھڑا پیشاب کر تیل کر تھی کور ون مظفر قاسمی ان کر سا کھڑا کھڑا دل پیشاب یہ بے ادبی ہز انتہا اس مفتی ون اکس کور فونس پہ جوابس اندر لہذا یل اس وچھو یم ز روایات نبی اکرم صلی اللہ علیہ وسلم یتن کھڑا کھڑا پیشاب کور تتن کس علت اس وجہ کیا اس یا نبی اکرم صلی اللہ علیہ وسلم اس پتھر بہت پیشاب کرن سا روایت کین چھ دونوئی روایات چھ میں جمع کریں اور اس چھ اخوبی یاد اس ون روایت کتھ اندر چھ اور حدیث نمبر کیا یہ کتہ ونیو تہ حدیث نمبر کیاز امس پتہ اگر بہ حدیث نمبر ون ات مز اگر کس غور کور حدیثس اندر کم الفاظ میون یہ دھوکہ دن نیر نن اور اتھے پہ سنن ترمیزی اندر بہم حدیث حضرت عائشہ رضی اللہ تعالیٰ عنہ سن بیان وچھ بخاری اندر کم الفاظ آت نبی صلی اللہ علیہ وسلم نبی اکرم صلی اللہ علیہ وسلم آئے سباتت قومن یم الفاظ کیا چھ اتھی امت سباتت قومن ات من یہ ساروی کھت بڑ علت نبی اکرم صلی اللہ علیہ وسلم کیاز کور کھڑا کھڑا پیشاب امیک وجہ کیا اس وجہ کیا بنو تتھن کور نبی اکرم صلی اللہ علیہ وسلم پیشاب کھڑا کھڑا سہ وجہ یہ کہ یہ سباتت قومن اک قومن اک بستی اس ترمس کوڑ یعنی کوڑ کرکٹ گندگی اس ترمس تمو توتھن وات نبی اکرم صلی اللہ علیہ وسلم سباتت قومن ات قوم کس ات گند ڈیرس پہ وات نبی اکرم صلی اللہ علیہ وسلم اور یم سات اتن وات فبال قائمہ کھڑا کھڑا کورک اتن پیشاب یعنی ساروی کھت بڑ علت ات اندر یہ وجہ اس یہ امہ سات کہ اتن اس گندگی پتھر اگر پتھر بیہن نبی اکرم صلی اللہ علیہ وسلم ات مز زیادہ یہ ہسا یہ یت اس ونو کیا ون یت زیادہ اس ات مز امکانات اتن لڑ ہے زیادہ گندگی تل لہذا فبال قائمہ نبی اکرم صلی اللہ علیہ وسلم کور کھڑا کھڑا پیشاب اور امتس بنو جواز اتن ہین شاعن پہ کھڑا کھڑا پیشاب کرنس اندر اور یہ دار العلوم دیوبند فتوا تہ گڑا فتوا تہ پڑھان کم سے کم تم تہ ات اندر یہ ونان تم لکھن تر مز یہ اگر ہسا کسی کمرس دود آ سہ ہیک لمت کی سہ ہسا ہیک کھڑا کھڑا پیشاب کرت یہ علت ات اندر یہ علت ات اندر روز سوال پتھر بہن بہن کس مسلس اندر سنن ترمیزی اندر بہم حدیث ان عائشہ رضی اللہ تعالیٰ عنہا قالت حضرت عائشہ کرن بیان نبی اکرم صلی اللہ علیہ وسلم متعلق من حدثکم
انہِ نبی صلی اللہ علیہ وسلم اگر ہسا تۄہہِ ووٚنوٕ کٲنٛسہِ نبی صلی اللہ علیہ وسلمس متعلق کانا یبولو قائما کہِ تِم ہسا ٲسۍ کھڑا کھڑا پِشاب کران فلا تصدقوا تٔمِس کٔرزیو نہٕ تصدیٖق کینٛہہ یعنی اگر کانٛہہ ؤنِو تۄہہِ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ کھڑا کھڑا پِشاب کران تٔمِس کٔرزیو نہٕ تصدیٖق کینٛہہ ما کانا یبولو الا قائدا تِم ہسا ٲسۍ پِشاب کران پتھر بِہِتھ یہِ چھُنہ کانا یبولو استمراری یُس سُہ استمراری بیان چھُ کران اتھ اندر ما کانا یبولو الا قائدا تِم ہسا ٲسۍ ہمیشہ پتھر بِہِتھ کران پِشاب یعنی ہمیشہٕ گٔے ٲس أتھۍ پٮ۪ٹھ البتہ اَکہِ ساتہٕ یا کُنہِ ساتہٕ کوٚر نبی اکرم صلی اللہ علیہ تتھ منٛز ٲس قِلت یہِ صبح تتھ قومن تتٮ۪ن ٲس گنٛدگی زیادٕ اور تتھ گنٛدگی ہِنٛدۍ وجہ کوٚر نبی اکرم صلی اللہ علیہ وسلم کھڑا پِشاب وَرُن سوال تعارُض یِمن کَتہِ یَتھ یِمن دۄن حدیٖثن منٛز کَتہِ چھُ تعارُض ژٕ چھُکھ اصوٗلن وَنان کہِ تعارُض ہسا چھُ حدیٖثن منٛز ٹکراو ہسا چھُ حدیٖثن منٛز پَتہٕ کُس اکھ رٔٹِو یاکھ ہِش رٔٹوا کِنہٕ یاکھ ہِش رٔٹِو تُہۍ چھِو وَنان بُخاری مُسلِمٕچ رَٹو تیٚلہِ رٔٹِو یاکھ کھڑا کٔرِو پِشاب یَتھ منٛز کَتہِ چھُ تعارُض یِمن دۄن حدیٖثن منٛز تعارُضٕے چھُ یِمن دۄنوٕنی حدیٖثن پٮ۪ٹھ گژھِ عمل پَنٕنہِ جایہِ یَتھ حدیٖثس پٮ۪ٹھ تہِ گژھِ عمل پَنٕنہِ جایہِ یَتھ حدیٖثس پٮ۪ٹھ چھِ مُتوادِر عمل آسان اِنسانَس ہمیشہٕ